صلى الله عليك يا رسول۔ سلم عليك يا حبيب۔ چھُ پھۄلراوان دِلن نامے، چھُ مُشکاوان دِلن نامے۔ الله صلى وسلم عليك يا۔ چھُ شہن ناو بوٗزِتھ عاشقن دِل، غذا تِہُنٛدُے چھُ بس نامے محمد۔ صلى الله يا رسول الله وسلم عليك يا۔ أچھن شیٚہجار دِلس فرحت چھُ باسان، شِلس منٛز ییٚلہِ بسن نامے۔ الله صلى وسلم عليك يا۔ وُٹھن مےٚ چھر زبر پھیران تراوان، پرُن ییٚلہِ چھُس ہٮ۪وان نامے محمد۔ الله يا رسول الله وسلم روحس راحت دِلس تسکیٖن تِمو لوٚب، وظیفہ یِم پران نامے۔ الله صلى یا رسول چچر کر ازلاش دستگیری کر گناہگارن۔ الله صلى يا رسول الله وسلم۔ یا اللہ، از کر سانٮ۪ن گۄناہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن گۄناہِ صغیرن، گۄناہِ کبیرن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از یَس یہِ حاجتس کر تہِ روا۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، کینٛژھو دوستو چھُ یَتھ مسجد پاکس نیاز سوٗزمُت۔ أکۍ دوستن چھِ 200 رۄپیہِ نیاز، بیٚیہِ تہِ چھِ واریاہو نیاز دِتمٕتۍ، یِہُنٛد ناو اَسہِ نِش آو ووت کینٛہہ۔ یا اللہ، یِم تہِ یَتھ مسجد پاکس مدد چھِ کران، نیاز دِتھ یا قدمے سخنے درہمے، یا اللہ، یِم طریٖقہٕ یُس مدد کران، یا اللہ، ژٕ کر تِہِنٛدۍ خانہٕ آباد۔ یا اللہ، تِم تھاوُکھ بصحت و سلامت، تِہُنٛد عیال تھاوُن بصحت و سلامت۔ از کر تِہنٛدِس نارس گُلزار، از کر ییٚمہِ جماعت کِس نارس گُلزار۔ یا اللہ، از کر سانٮ۪ن عرضین دستخط۔ یا اللہ، یِم یَتھ جماعتس اندر بٮ۪مار تِمن شفا، حاضر بٮ۪مارن شفا۔ یا اللہ، یِم نہٕ پنٕنۍ دٲدۍ ہٮ۪کن ژےٚ سوا کٲنٛسہِ وٲتِتھ، یا اللہ، دٲدۍ لدن کر دادٮ۪ن دوا، مرضدارن کر مرضن شفا، قرض دارن ہٕنٛدِس قرضس کر ادا۔ یا اللہ، أسۍ چھِ منٛگان قرض دارن ہٕنٛدِس قرضس کر ادا۔ یا اللہ، عیال بارن کر پنٕنۍ دستگیری، لاچارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر وسعت دست عطا۔ یا اللہ، ہر أکِس کر پنٕنۍ یٲری، ملازمینن کر پنٕنۍ یٲری، یا اللہ دُکاندار پیشن کر پنٕنۍ یٲری، یا اللہ زراعت پیشن کر پنٕنۍ یٲری، یا اللہ چھِ وٕنکیٚن زراعت وۄپداوان، یا اللہ اتھ کر پنٕنۍ دستگیری، اتھ پٮ۪ٹھ کر پنٕنۍ خصوٗصی نظرِ کرم، یا اللہ سٲنِس زراعتس کر بڑ برکت، یا اللہ سٲنِس زراعتس کر پوشوٕنۍ برکت، یا اللہ سٲنِس مکانس کر رُت ہدایت، یتھ جماعتس کر رُت ہدایت، یا اللہ سٲنۍ نوجوانن کر پوشوٕنۍ ہدایت، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیاہُک لباس، یا اللہ بزرگن کر ایمانِ کامل عطا۔ سانٮ۪ن والدینن کر ایمانِ کامل عطا۔ یا اللہ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ سانٮ۪ن والدینن ہاو سون رُت بہار۔ اسہِ ہاو پننہِ عیالُک رُت بہار۔ اسہِ ہاو پننہِ عیالُک رُت بہار۔ یا اللہ بے حیٲیی نِش نجات، گُمنڈ، کبر، تکبر نِش نجات۔ یا اللہ ظالم سٕنٛدِ ظُلمہٕ نِش نجات، منافقن ہٕنٛدِ شر نِش نجات۔ یا اللہ یِمن والدین یِم دُنیا درٛامٕتۍ تِمن کر مغفرت، حاضر امواتن کر مغفرت، غٲیب امواتن کر مغفرت۔ یا اللہ غریبن چھُ آزاد کرُکھ، آزادی چھِ ترقی درجات کرُکھ، غریق رحمت کرُکھ، پننہِ شفاعت سۭتۍ کرُکھ مالا مال، پننہِ رحمت سۭتۍ کرُکھ مالا مال، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ صلی اللہ تعالی علیہ وعلی آلہ واصحابہ اجمعین بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔